اکھ چھِ ریٖشی، تَتھ منٛز چھُ یِوان شیٚیِم نمبر نعمان سید میٖران صٲبَس۔ بِلکُل۔ شیٚیِم ریٖشی۔ سٔتِم چھُ پَتہٕ ووٚنمُت علمدارِ مُلکِ کشمیٖرَن، سٔتمِس کوٚرُکھ کیٛاہ تام دِکشنا دِشے، بہٕ کُس ریٚش تہٕ مےٚ کیٛاہ ناو۔ سید میٖران صٲب رحمتہ اللہ علیہ، یِم ٲسۍ ییٚتہِ کینٛژس کالَس چھِ روٗدۍمٕتۍ یِم قیام پذیٖر، یِمو چھِ عبادت ییٚتہِ کٔرمٕژ۔ کینٛہہ نادرات تہِ چھِ یِہِنٛدۍ تبرکات، یِم نہٕ ظٲہِر چھِ گٔمٕتۍ اَسہِ۔ لُکن ہُنٛد وَنُن چھُ یی کہِ یَتھ منٛز چھِ یِم بُزرگ، یِم ولی کاملین کینٛژس وقتس قیام کٔرمٕتۍ، تقریباً آز برونٛٹھ 600۔ سوٗز شیٚش یَتھ محلَس، دوٚپنَکھ، ہے، ییٚتہِ مَتہٕ کٔرۍتو مُستعملی، یہِ ہسا آووُ نہٕ درخاب۔ أمۍ ہسا دوٚپ، دوٚپُن، یِم چھِ کران اَتٮ۪ن مُستعملی، یِم چھِ۔ کُس اوس کران، کُس نہٕ؟ بہٕ شامَس چھُ یوٚتَس صُبحَس واتان۔ یہِ اَکھ کرامات بوٗزمُت۔ کٲنٛسہِ وُچھمُت؟ آ، واریاہو بُزرگو چھُ وُچھمُت۔ یہِ اَسہِ زِندٕ کرامت اَسہِ پنٛنیو أچھو وُچھمُت، أسۍ ٲسۍ ییٚتہِ کبڈی گِنٛدان، یَتھ أسۍ اَستان پیوٚنٛڈ ییٚتہِ چھِس وَنان۔ أسۍ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ، أسۍ ٲسۍ پَتہٕ ییٚتٮ۪ن کبڈی آسان گِنٛدان۔ شام ٹایم اوس گژھان، ییٚتہِ ٲسۍ نیران بمبر۔ تِم ٲسۍ اَسہِ لاران بمبر، أسۍ ٲسۍ پَلو تہِ ییٚتی دِوان دٲرِتھ۔ کھوژان، دَپان ٲسۍ، ہے، یُس اَتھ اَتھٕ لاگہِ اَتٮ۪نَس، یُس اَتھ کینٛہہ کَرِ، سُہ مَرِ یا گژھٮ۪س کینٛہہ بِدعت۔ بِلکُل۔ تہِ درٛاے نہٕ حقیٖقت کینٛہہ۔ أمِس پیٖر صٲبَس گوٚو نہٕ، خۄدا تعالیٰ دِیِن نجات، کانٛہہ تکلیٖف ووت نہٕ، یا یِم أمِس سۭتۍ ٲسۍ، اَسہِ ووت نہٕ کانٛہہ۔ تَوٕ چھِ یَتھ أسۍ دۄہَس کَران تعمیٖر، یہِ پٔتِم وَرَن ٲسۍ پرٛٲنۍ۔ دۄہَس ہسا ٲسۍ أسۍ تعمیٖر یَتھ کَران، مگر راتھ کیُتھ اوس أمِس۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ چوٗنٛکہِ از بزمِ تواریٖخُک یہِ ترٛیٚیِم نِشست تحت تُہنٛدِس خدمتس منٛز حٲضِر بٹ ساحل، اور مےٚ سۭتۍ چھِ کینٛہہ سٲتھی، اور یِم تہِ ناظریٖن چھِ، تِم وٕچھن یہِ پروگرام اندس تانۍ، اور تمہِ باوجوٗد تۄہہِ تام واتناونٕچ کرو أسۍ أزیُک خاص شُمارٕ ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر۔ اور أزیُک یُس زن خاص شُمارٕ چھُ بزمِ تواریٖخُک ترٛیٚیِم نِشست ہٮ۪تھ، وٕنکیٚس چھِ أسۍ بالکل ناگُم نوٗر آباد دمال ہانجی پورہ علاقس منٛز، یُس زن ضلعہٕ کۄلگٲمِس سۭتۍ علاقہٕ وابستہٕ چھُ، یتھ زن ناگُم نوٗر آباد علاقہٕ ناو چھُ۔ تہٕ یہِ علاقہٕ چھُ ضلعہٕ کۄلگامہِ پٮ۪ٹھ تقریباً 17 پٮ۪ٹھ 18 کلوٗمیٹر دوٗر اور تحصیلے دمال ہانجی پورہ پٮ۪ٹھ تقریباً 6 کلوٗمیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، ییٚتہِ زن عرش شریف جناب حضرت سید میٖران صٲب رحمت اللہ علیہ سٕنٛدۍ کینٛہہ زیارت شریف موجود چھِ۔ اور ییٚتہِ کٮ۪ن لُکن ہُنٛد وَنُن چھُ یی کہِ یَتھ منٛز چھِ یِم بُزرگ، یِم ولی کاملین کینٛژس وقتس قیام کٔرمٕتۍ، تقریباً آز برونٛٹھ 600 ؤری۔ اور ییٚتہِ کِس زن کتھ کرو، ییٚمہِ گامٕچ برادری، یِہُنٛد چھُ یی وَنُن کہِ ییٚتہِ ہسا اوس بُزرگن ہٕنٛدۍ وننہٕ کینٛہہ کرامات تہِ موجود۔ وقتس سۭتۍ سۭتۍ تِم کرامات یتھ گامس منٛز، یتھ أنٛدۍ پٔکۍ علاقس منٛز دۄہراونہٕ یِوان چھِ۔ اسہِ سۭتۍ چھِ ییٚمہِ گامٕکۍ کینٛہہ ذِمہٕ داران شخصیت، یِمن سۭتۍ کرو أسۍ کتھ باتھ کرنٕچ کوٗشش، زانو مختصرن ییٚمہِ پروگرام کہِ حوالہٕ۔ چوٗنٛکہِ تۄہہِ چھا پتہ، بزمِ تواریٖخ سُہ پروگرام یتھ منٛز أسۍ وادی کٔشیٖرِ ہٕنٛدۍ ولی کاملین، صوفی بزرگن ہٕنٛز حالات زندگی، توٲریٖخ، کرامات تہٕ نصیحت واتناونٕچ کوٗشش کران چھِ۔ امہِ برونٛہہ تۄہہِ سارنٕے دوستن یہِ گُزٲرِش یِوان کرنہٕ کہِ یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام، اور ییٚمہِ پروگرام کہِ حوالہٕ کومنٹ سیکشنس منٛز کٔرۍزیو پنٕنۍ راے ضروٗر درج۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد اسمِ شریف یژھو زانُن۔ مےٚ حظ ناو غلام احمد لون، بہٕ چھُس ناگام نوٗر آباد روزان۔ بِلکُل۔ تحصیٖل چھُ مےٚ دمہال۔ بِلکُل۔ ڈسٹرکٹ چھُ یہِ حظ یہِ کۄلگوم۔ کۄلگوم۔ تۄہہِ نِش یژھو زانُن جناب، ییٚمہِ زیارت شریف کہِ حوالہٕ یۄس زن توٲریٖخ درٕج چھِ، کیٛاہ ٲسِو تُہۍ پننٮ۪ن بُزرگن نِش بوزان تہِ بوزنٲیتو اَسہِ۔ وَنو أسۍ یہِ کہِ بہٕ چھُس وٕنکیٚن 70 وُہُر ہیوٚرُے تقریباً۔ مےٚ چھُ بوٗزمُت پننٮ۪ن بُزرگن نِش کہِ یَتھ ہسا چھِ گٔمٕتۍ سید میٖران صٲب رحمتہ اللہ علیہ، یِم ٲسۍ ییٚتہِ کینٛژس کالس چھِ روٗدۍمٕتۍ یِم قیام پذیٖر، یِمو چھِ عبادت ییٚتہِ کٔرمٕژ۔ کینٛہہ نادرات تہِ چھِ یِہِنٛدۍ تبرکات، یِم نہٕ ظٲہِر چھِ گٔمٕتۍ اَسہِ نِش کینٛہہ۔ بوزنہٕ تلہٕ چھِ یَتھ أسۍ دۄہس کران تعمیٖر، یہِ پٔتِم وَرَن ٲسۍ پرٛٲنۍ۔ دۄہس ہسا ٲسۍ أسۍ تعمیٖر یَتھ کران، مگر راتھ کیُتھ اوس سُہ مِسمار گژھان۔ واللہ اعلم بِصواب، سُہ پانہٕ مِسمار اوسا گژھان کِنہٕ تَتھ کران کانٛہہ اوس مِسمار۔ تہٕ بوزنہٕ تلہٕ چھِ ییٚمِس 16 مرلہٕ ییٚتٮ۪ن پننِس ناوس پٮ۪ٹھ مِلکیتی زٔمیٖن سید میٖران صٲبس رحمتہ اللہ علیہ۔ بِلکُل۔ یِمو چھِ ییٚتہِ واریاہس کالس عبادت کٔرمٕژ تہٕ یتھ اوس بے حرمتی تہِ واریاہ گژھان، یتھ اوس یپٲرۍ أنٛدۍ پٔکۍ یہِ ہسا یہِ مٔکریر تہِ واریاہ تہِ، یِہنٛدِ غازٕ غضبُک شکار چھِ یتھ أنٛدۍ پٔکۍ یِم مُلک چھِ، تِمن گوٚو واریاہ ییٚمہِ سۭتۍ نۄقصان۔ بِلکُل۔ تندرستی تہِ روٗز نہٕ کینٛہہ، گریلوٗ حالات تہِ گٔے تنگ وارٕ کارٕ۔ تہٕ جناب عٲلی، سُہ اوس نُہُنٛدُے۔ کمال۔ بِلکُل۔ تَمہِ پتہٕ بنے دٔلیٖل، یوٚت آو فقیٖر سراج الدیٖن صٲب، یُس تُملہٕ حال روزان چھُ۔ تِمو کوٚر یَتھ، تِمو ووٚن، دوٚپُکھ، "ہے، ییٚتٮ۪ن چھُ کیٛاہ تام یَتھ؟" پتہٕ ییٚلہِ تِمو تحقیٖق کوٚر تہٕ تِمو کٔر پہل یَتھ منٛز، پننِس خرچس پٮ۪ٹھ بنوو تِمو یَتھ، یہِ ہسا یہِ، تھوڑا تعمیٖر۔ بِلکُل۔ بیٚیہِ دیُت نہٕ یَتھ کٲنٛسہِ تعمیٖر، کیٛازِ ییٚتہِ ٲسۍ خلق کھوژان، دَپان ٲسۍ، "ہے، یُس اَتھ اَتھٕ لاگہِ اَتِنَس، یُس اَتھ کینٛہہ کَرِ، سُہ مَرِ یا گژھٮ۪س کینٛہہ بِدعت۔" بِلکُل۔ تہِ درٛاے نہٕ حقیٖقت کینٛہہ، أمِس پیٖر صٲبَس گوٚو نہٕ، خۄدا تعالیٰ دِیِن نجات، کانٛہہ تکلیٖف ووت نہٕ، یا یِم أمِس سۭتۍ ٲسۍ، اَسہِ ووت نہٕ کانٛہہ تکلیٖف۔ بہرحال، میٛٲنۍ گُزٲرِش چھِ، مۄختصرن وَنہٕ بہٕ یہِ، یہِ وٕنیُک تانٮ۪تھ اَتھ گوٚو، تہِ چھُ أمۍ پیٖر صٲبَن اَز جیب کوٚرمُت پننہِ چندٕ، أمِس چھُنہٕ کٲنٛسہِ خرچہٕ دیُتمُت۔ بِلکُل۔ پتہٕ کٔر یَتھ فینسِنٛگ وغٲرٕ، کٔرٕس ییٚتہِ یِم نوجوان أمِس پیٖر صٲبَس ییٚتہِ کھڑا ٲسۍ، یِموٕے کٔر پہل اَتھ، تھوڑا بہت چھِ یَتھ فینسِنٛگ گٔمٕژ، بیٚیہِ چھُ یَتھ برونٛٹھٕ کینٛہہ، یہِ ہسا یہِ، یِمو کوٚرمُت تعمیٖر اَتھ تھوڑا۔ وۄنۍ چھُ میٛٲنۍ گُزٲرِش یہِ کہِ یُس اَسہِ وقف بورڈ چھُ، ییٚمِچ وٕنکیٚنَس سربراہ چھِ درخشان اندرابی، جناب عالی، تِمن چھِ میٛٲنۍ گُزٲرِش کہِ تھوڑا وقف بورڈ کہِ ذٔریعہٕ کٔرۍتو یَتھ کینٛہہ معاونت، یُتھ أسۍ یَتھ تعمیٖر لوٗبوُن ہیوٗ بناوہاو۔ کیٛازِ اَسہِ چھِ خبر کہِ یۄس درخشان اندرابی چھِ، یہِ تہِ چھُ لول بران یِمن جگہن۔ تھوڑا بہت اگر یَتھ کُنتھ تہِ لول بڑِ، أسۍ روزو مرہوٗنِ مِنت۔ بہرحال، باقٕے چھُ اَسہِ پرٛانٮ۪ن نِش بوٗزمُت چھُ، نۄمو چھِ ییٚتہِ عبادت واریاہ کٔرمٕژ۔ تہٕ مدفوٗن چھُنہٕ ییٚتہِ کینٛہہ، ییٚتہِ چھِ نادرات کینٛہہ، یِم نہٕ اَسہِ تہِ وٕنہِ پَتہ چھِ کینٛہہ، کیٛاہ چھُ کیٛاہ نہٕ چھُ، تہِ چھُ واللہ اعلم۔ بِلکُل، تُہٕنٛز کَتھ چھِ بِلکُل قابلِ درٕج کہِ یَتھ زیارت شریٖفَس منٛز چھِ مزیٖد تِمَن سہوٗلیاتَن ہٕنٛز ضروٗرت، یِتھ کٔنۍ زَن عقیٖدت مندان یہِ چاہان چھِ۔ وۄنۍ یَژھو تۄہہِ نِش زانُن، کیٛاہ تُہنٛدٮ۪ن بُزرگَن نِش تِم کیٛاہ ٲسۍ اَتھ مُتعلِق فرماوان، یَتھ زیارت شریٖفَس مُتعلِق، کیٛاہ کَمہِ حساب تِم بُزرگ ٲسۍ اَتھ عبادت کران؟ کۭتِس وقتس چھِ تِم قیام پذیٖر روٗدمٕتۍ، یا اَتھ أنٛدۍ پٔکۍ، اَتھ سۭتۍ جُڑِتھ یۄس تہِ کانٛہہ کَتھ چھِ، کرامات چھِ، سۄ بوزنٲیِو۔ ٹایم ہٮ۪کو نہٕ ؤنِتھ کینٛہہ، کیٛازِ یہِ چھِ پرٛٲنۍ 600 ؤرِین ہٕنٛز کَتھ چھِ یہِ، پرٛٲنۍ کَتھ چھِ، کۭتِس کالَس تِم ییٚتٮ۪ن روٗدمٕتۍ، مگر عبادات چھِ تقریٖباً تِمو واریاہَس کالَس ییٚتٮ۪ن کٔرمٕتۍ۔ بِلکُل، بِلکُل۔ بیٚیہِ چھِ کینٛہہ نٲدِرات ییٚتٮ۪ن تِمو، یہِ ہسا یہِ، تھٲومٕتۍ، تِم چھِنہٕ وُنہِ اَسہِ نِش تہِ ظٲہِر گٔمٕتۍ کینٛہہ، تِم اَتٮ۪ن دفن چھا، تِم کیٛاہ چھِ، کیٛاہ نہٕ چھِ، سُہ تَرِ پَتہٕ پانَے فِکرِ، ییٚمہِ ساتہٕ تعمیٖرَس مُکمل تھوڑا بہت کٲم لاگو۔ بِلکُل۔ باقٕے چھِ بُزرگَن نِش اَسہِ بوٗزمُت چھُ، ییٚتنَس یُس تہِ کانٛہہ حاجت مند یِوان اوس، سُہ اوس ییٚتہِ فیض ہٮ۪تھٕے گژھان۔ ییٚمِس دِلَس منٛز محبت یِہُنٛد آسہِ ہا، اچھا۔ ییٚمِس کدوٗرت یِہُنٛد اوس، بِلکُل۔ تٔمِس روٗز نہٕ سیٚدر۔ آ، ییٚمۍ یَتھ مُستعملی کٔر، ییٚمۍ یَتھ کُنہِ قٕسمہٕ زکھ واتنوو، تِمن وٲتۍ تکلیٖف تہِ غلبہٕ۔ اچھا۔ آ، ییٖژ ہن چھِ أسۍ چھِ یَتھ کھوژنٕے اَمہِ حِسابہٕ کہِ سانہِ طرفہٕ گوٚژھ ییٚتہِ ادبٕے روزُن، اَسہِ گوٚژھ نہٕ بے ادبی کینٛہہ گژھٕنۍ۔ تہٕ ییٚتٮ۪ن چھُ ییٖژ ہن شُکُر خۄدا تعالیٰ ہَس کُن، اگر کٲنٛسہِ کانٛہہ محبتہٕ سان یوٚتَن یی، تٔمِس چھُ پَنٕنۍ مُراد نیران۔ کیٛازِ یِم چھِ بُزرگ کامل۔ تۄہہِ نِش چھُ زانُن کہِ اگر أسۍ یِہٕنٛز سندٕچ کَتھ کَرو، یِم بُزرگ سید میٖران صٲب رحمتہ اللہ، یِمن کَتھ سلسلس سۭتۍ چھِ یِہٕنٛز سند رلان، سُہ فرمٲیِو۔ تقریٖباً چھِ یِم تہِ صوٗفیٖزمس سۭتی، مگر باشریعت۔ بِلکُل۔ صوٗفیٖزمس سۭتۍ۔ کیٛازِ یِم تہِ، یہِ ہسا یہِ، بیٛاکھ چھُ ییٚتہِ، بیٛاکھ صاحب چھُ ددرٮ۪ن تَتھ وَنان۔ اچھا، اچھا۔ تَتہِ تہِ چھُ، مےٚ چھُ بوٗزمُت، یہِ صحیح چھا غلط چھا، بہٕ ہٮ۪کہٕ نہٕ یہِ ؤنِتھ، مگر مےٚ چھُ بوٗزمُت، یِم ہسا چھِ بارٕنۍ کینٛہہ، یِم چھِ ستھ بارٕنۍ کیٛاہ تام۔ بِلکُل، بِلکُل۔ اَتھ چھِ ریٖشی۔ تَتھ منٛز چھُ یِوان شیٚیِم نمبر نۄمن سید میٖران صٲبَس۔ بِلکُل۔ شیٚیِم ریٖشی۔ سٔتِم چھُ پَتہٕ ووٚنمُت علمدارِ مُلکِ کشمیٖرَن، سٔتمِس کوٚرُکھ کیٛاہ تام دِکھنا دِشے، بہٕ کُس ریٚش تہٕ مےٚ کیٛاہ ناو۔ بِلکُل۔ گوٚو سٔتِم ریٚش مانون أسۍ حضرت علمدارِ مُلکِ کشمیٖر رحمتہ اللہ علیہ۔ بے شک۔ تہٕ باقٕے یہِ بُزرگن نِش اَسہِ بوٗزمُت چھُ، کم کینٛژھا اَسہِ تِمن نِش بوٗزمُت، تی ہٮ۪کو أسۍ ؤنِتھ، باقٕے پَنُن ہٮ۪کو نہٕ، کیٛازِ یہِ چھِ سٮ۪ٹھاہ پرٛٲنۍ۔ کرامات چھِ یی کہِ مےٚ ووٚن یی تۄہہِ، ییٚتہِ اوس جمال صٲبا، سُہ تہِ اوس صوٗفیٖزمس سۭتی وابستہٕ۔ بِلکُل۔ تٔمۍ سوٗز یَتھ محلس، ییٚمہِ محلٕکۍ تہِ چھِ ییٚتٮ۪ن کھڑا وٕنکٮ۪ن نفر، تٔمۍ سوٗز شیٚچھ یَتھ محلس، دوٚپنکھ، ہے، ییٚتہِ متہٕ کٔرۍتو مُستعملی، یہِ ہسا آووُ مےٚ درخواب۔ أمۍ ہسا دوٚپ، دوٚپُن، یِم چھِنہٕ کران اَتٮ۪ن مُستعملی، یِم چھِ، کُس اوس کران، کُس نہٕ اوس کران، أکِس اگر اکھ کرِ، 10 چھِ یِوان وننہٕ، 40 گرٕ چھِ أکۍ سٕنٛدِ سۭتۍ یِوان وننہٕ۔ جناب عالی، پتہٕ ییٚلہِ تٔمۍ دۄیہِ ترٛیٚیہِ لٹہِ یِمن شیٚچھ سوزٕ تہٕ یِمو کوٚر غور کمٕے پہنتھ، ٲخٕرس ہیوٚتُن نار۔ ییٚتہِ دٔدۍ ژور پانٛژھ گرٕ تَمہِ ساتہٕ۔ اچھا۔ آ، تِمن درٛاو نہٕ کِہیٖنۍ پتہٕ۔ تَمہِ پتہٕ توٚر یہِ اَسہِ تہِ فِکرِ، نہ کینٛہہ نہٕ کینٛہہ، طاقت چھُ ییٚتٮ۪ن۔ اَدٕ آو یہِ پیٖر صٲب، پیٖر سراج الدیٖن صٲب، تہٕ أمی کوٚر ییٚتٮ۪ن یہِ تحقیٖق، دوٚپُن، ہے، یَتھ کَرو کینٛژھا، مےٚ ہسا آو ییٚتٮ۪ن اندازٕ، ییٚتٮ۪ن چھُ کینٛژھا۔ أمی دیُت نِشان تہِ، پَتہٕ 22 بجہِ، 22 کِنہٕ بے حُرمتی ٲس گژھان، تہٕ اَسہِ پَتہٕ کٔر نۄمو، یہِ ہسا یہِ، جوانو بلاک کہِ ذٔریعہٕ فینسِنٛگ وغٲرٕ دِژٕکھ یَتھ، تہٕ یَتھ گوٚو تھوڑا بہت یہِ کنٹرول اَتھ غلط کٲم ییٚتٮ۪ن۔ بارڈر لوٚگ پَنُن یَتھ۔ پَنُن وۄنۍ نیٚبٕرۍ نیٚبٕرۍ کیٛاہ چھُ کیٛاہ نہٕ چھُ، مگر ییٚتہِ اَندَر چھَنہٕ وۄنۍ ناچٲکی گژھان۔ بِلکُل۔ ناظرین محترم، وٕنکیٚس چھِ أسۍ بِلکُل ناگُم نوٗر آباد دمال حاجی پوٗر علاقس منٛز اور ییٚتہِ زن جناب حضرت سید میٖران صٲب رحمتہ اللہ علیہ سٕنٛز زیارت شریف موجود چھِ اور ییٚتہِ کٮ۪ن لُکن ہُنٛد وَنُن چھُ یی کہِ یَتھ منٛز چھِ یِم بُزرگ، یِم شیٚیِم ریٖشی، یِم زن وٕنکیٚس درج چھِ اور تِم چھِ کینٛژس وقتس ییٚتہِ قیام پذیٖر روٗدمٕتۍ اور ییٚتہِ چھِ تِمو اللہ تعالیٰ سٕنٛز عبادت کٔرمٕژ یَتھ جگہس پٮ۪ٹھ، یِتھ کٔنۍ تۄہہِ وٕنکیٚس نظرِ گژھان چھُ۔ تۄہہِ تام واتناونٕچ کرو کوٗشِش زِ یَتھ علاقس منٛز ییٚتہِ کٮ۪ن بُزرگن ہُنٛد چھُ یی وَنُن کہِ یَتھ علاقس منٛز مُختٔلِف تِم کرامات، تِم کتھٕ درج چھِ وقتس سۭتۍ سۭتۍ اور تَمہِ پتہٕ وقتس سۭتۍ سۭتۍ وٕنکیٚس یُس زن تعمیٖرٲتی کٲم ییٚتہِ لگاتار جٲری چھِ اور تَمہِ پتہٕ کٲنٛسہِ شخصیات سٕنٛدِ ذٔریعہٕ یِمو زن ناو تہِ بیان کوٚر تِہُنٛد، پیٖر سراج صٲب چھُ تِہُنٛد ناو، اور تَمہِ پتہٕ تِہنٛدِ ذٔریعہٕ یہِ تعمیٖرات مُکمل طور پر وٕنہِ تہِ تیٲری منٛز سپدان چھُ۔ اور یِہُنٛد وَنُن روٗد یہِ تہِ کہِ یَتھ کَرے اَسہِ واریاہو یِمو بُزرگو پتھ کالہِ واریاہ کوٗشِش تعمیٖرات کرنس منٛز، مگر تَمہِ باوجوٗد تہِ ییٚلہِ زن سُہ تعمیٖرات تعمیٖر سپدان اوس، تَمہِ صُبحن پتہٕ اوس سُہ تعمیٖرات، تَمِچ گِراوٹ ٲس محسوٗس سپدان۔ اور ییٚمہِ ساتن زن یہِ نوٚو تعمیٖرات، یَتھ زن مُکمل کرنٕچ تیٲری سپدے اور تَمہِ پتن زن نسا آو تَتھ تعمیٖراتس سۭتۍ کانٛہہ تہِ چھیڑ خٲنی کرنہٕ کِہیٖنۍ تہِ۔ اور مزید تہِ زانو یَتھ علاقس منٛز یۄس تہِ کرامات چھِ موجود، کہانی موجود چھِ اور یۄس تہِ زن پوٚز دٔلیٖل موجود چھِ، سۄ تۄہہِ تام واتناونٕچ کرو کوٗشِش۔ تُہۍ روٗزِو یَتھ پروگرامس سۭتۍ جُڑِتھ۔ أسۍ کرو وٕنہِ تہِ کینٛژھا شخصیاتن سۭتۍ زاننٕچ کوٗشِش۔ مےٚ حظ ناو ظفیر احمد لون۔ بِلکُل۔ بہٕ چھُس روزان ناگام نوٗر آباد۔ بِلکُل۔ بِلکُل۔ تۄہہِ نِش یژھو زانُن کہِ کانٛہہ کرامات یۄس تۄہہِ پننٮ۪ن بُزرگن نِش چھِ بوٗزمٕژ، سۄ بوزنٲیِو تُہۍ۔ کرامات، بُزرگ سٲنۍ ٲسۍ ییٚتھَس وَنان، برٛٮ۪سوارِ دۄہ شامَس چھُ ییٚتھَس سٕہہ واتان۔ اچھا۔ چھِ اَکھ کرامات بوٗزمُت۔ کٲنٛسہِ وٕچھمُت؟ آ، واریاہ بُزرگو چھُ وٕچھمُت تہِ۔ یۄس زِندٕ کرامات اَسہِ پنٛنیو أچھو وٕچھمُت، أسۍ ٲسۍ ییٚتھَس کبڈی گِنٛدان، یَتھ أسۍ آستان پِنٛڈ ییٚتھَس وَنان۔ أسۍ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ شُرۍ، أسۍ ٲسۍ پَتہٕ ییٚتٮ۪ن کبڈی آسان گِنٛدان۔ شام ٹایم اوس گژھان، ییٚتہِ ٲسۍ نیران بمبر۔ اچھا۔ تِم ٲسۍ اَسہِ لاران بمبر، أسۍ ٲسۍ پَلو تہِ ییٚتی دِوان دٲرِتھ تہٕ أسۍ ٲسۍ ژَلان گرٕ۔ یہِ چھُ پانہٕ وٕچھمُت؟ پنٛنیو أچھو وٕچھُن، پانَس پرٛیکٹِکل گوٚمُت۔ اچھا، اچھا۔ یہِ چھُ اَسہِ وٕچھمُت بِلکُل حظ۔ تہٕ یہِ چھُ اَسہِ کرامات بُزرگن نِش سٕہہ سٕنٛز، ہُہ چھُ اَسہِ پانہٕ وٕچھمُت۔ اچھا، اَمِچ چھا کانٛہہ زانکٲری، تِم کیٛازِ ٲسۍ بمبر نیران ییٚتہِ؟ یی زِ أسۍ ٲسۍ بے حُرمتی کران، أسۍ ٲسۍ غٲفِل، أسۍ ٲسۍ بچہٕ نادان، أسۍ ٲسۍ یپٲرۍ یَتھ سٲرسٕے یِوان پھیٖرِتھ، پتہٕ ییٚلہِ شام ٹایم اوس، اذان اوس اورٕ گژھان تہٕ ییٚتہِ ٲسۍ بمبر گژھان چالوٗ۔ اچھا، اچھا۔ اَسہِ تہِ گوٚو پتہٕ تۄہہِ کینٛہہ ٲسۍ پتہٕ تَتھ منٛز مُبتلا گژھان بٮ۪مارِ منٛز تہِ، پتہٕ ٲسۍ بٮ۪مار واریاہن دۄہن آسان کُلس پٮ۪ٹھ۔ گوٚو یی تحقیٖق کہِ ییٚتہِ ہسا گژھِ بے حُرمتی گژھٕنۍ۔ ییٚمِس تہِ سمجھ آو، ییٚمِچ بے حُرمتی کیٛاہ چھِ، تٔمۍ کٔر نہٕ دُبارٕ یَتھ سۭتۍ۔ ییٚمِس نہٕ وۄنۍ، یُس وۄنۍ غٲفِل چھُ، سُہ ہیٚکہِ وٕنکیٚس تہِ کٔرِتھ، سُہ ہیٚکہِ وٕنکیٚس کینٛہہ تہِ کٔرِتھ۔ البتہ یِمن یہِ پہچان چھِ ییٚمہِ سٕنٛز، تِم چھِ واریاہ۔ زانُن کہِ وقتس سۭتۍ سۭتۍ مُختٔلِف بُزرگن ہٕنٛز زیارت شریف موجود چھِ، یَتھ زَن مُختٔلِف لقب سۭتۍ وٕنکیٚس نوازنہٕ یِوان چھِ سٲنۍ وادی کٔشیٖر، گاہے پِروور اور گاہے تِم جنتِ بے نظیر لقب ناوٕ سۭتۍ وٕنکیٚس مقبوٗلیت میلیمٕژ چھِ پوٗرٕ عالمس منٛز۔ اور اَمیُک وجہ چھِ یَتھ منٛز تِم اسلاف ؤتھمٕتۍ چھِ، تِم بُزرگ ولی کاملین ؤتھمٕتۍ چھِ، یِمو زَن وقتس سۭتۍ سۭتۍ یہِ سٲنۍ کٔشیٖر مُختٔلِف رنٛگہٕ، مُختٔلِف طریٖقو، مُختٔلِف طور طریٖقو پننہِ سبقہٕ سۭتۍ اور حقیٖقتُک سُہ سبق پھٔہلٲوِتھ وقتس سۭتۍ سۭتۍ مُختٔلِف علاقن منٛز واتنٲیِتھ ییٚمِچ مشہوٗریت عام کٔرٕکھ۔ تۄہہِ نِش یژھو زانُن کہِ آز یِتھ کٔنۍ وٕچھان چھِ سٲنۍ نوجوان مُختٔلِف خرافاتن ہٕنٛدۍ شِکار سپدٕمٕتۍ چھِ، تِمن تام کیٛاہ چھُو تۄہہِ پیغام یژھان؟ چھُس بہٕ یِہوٚے اپیٖل کران تِمن کہِ یُس یِم، یہِ ہسا یَتھ چھِ وَنان کٔشیٖرِ پِروٲر۔ بِلکُل۔ اَتھ تھٲیِو تِتھَے پٲٹھۍ آبیٲری چالوٗ، یِتھ پٲٹھۍ سانیو بُزرگو تھٲومٕژ ٲس۔ تِم ٲسۍ اَن پَڑھ تہٕ مگر صحت یاب ٲسۍ تِم، تِمن اوس نہٕ کانٛہہ غم، تِمن اوس نہٕ کانٛہہ پریشٲنی، تِمن اوس نہٕ کانٛہہ فِکِر۔ اَسہِ چھُ ٲسِتھ کٔرِتھ وٕنکیٚنَس تشویٖشَس منٛز، أسۍ چھِ ٲسِتھ کٔرِتھ وٕنکیٚنَس، سون دٮ۪ماغ چھُ مُنتشِر۔ وجہ چھُ یِہوٚے کہِ اَسہِ کٔرۍ یِم اولیاء اللہ کٔرۍ اَسہِ ناراض۔ سون فصل بٔنِتھ چھُ ضایع گژھان۔ اَسہِ جنابِ عالی محنت کٔرِتھ چھُنہٕ اَسہِ حٲصِل یِوان کینٛہہ۔ بِلکُل۔ تَمیُک وجہ تہِ چھُ یِہوٚے کہِ اولیاء اللہ گٔے ناراض۔ بِلکُل۔ بہٕ چھُس نوجوانن اپیٖل کران، یِمن اولیاہن کُنتھ تھٲیِو ظۄن، یِمن بٔرِو لول، یِم بَننو تۄہہِ لول۔ بِلکُل۔ اللہ تعالیٰ دِیِن سارنٕے سانٮ۪ن نوجوان پُے یۄس چھِ، یِمن دِیِن یہِ توفیٖق، بِلکُل، کہِ یِم یِیِن تَتھ وَتہِ پٮ۪ٹھ، یَتھ وَتہِ پٮ۪ٹھ سٲنۍ یِم بُزرگ پٔکمٕتۍ ٲسۍ۔ بِلکُل۔ یِمن کٔرِن آبیٲری، ییٚتٮ۪ن تہِ کانٛہہ آسہِ، تَتھ مہٕ کٔرِن بے حُرمتی، ادب کٔرِن۔ اگر پانس شعوٗر آسٮ۪س نہٕ، تیٚلہِ مہٕ یِیِن توٚتَن۔ بِلکُل۔ ییٚتٮ۪ن کانٛہہ تِژھ جاے آسہِ، ییٚتٮ۪ن جنابِ عالی اولیاہن کٲنٛسہِ آسہِ کٔرمٕژ، عبادت آسن کٔرمٕژ، یا تٔمۍ سٕنٛدۍ نادرات آسن تَتٮ۪ن، تَتھ کٔرِن ادب۔ تَمہِ سۭتۍ گژھٮ۪کھ رِزقَس تہِ برکت تہٕ عُمرِ تہِ برکت۔ بڑا شُکریہ ناظرین محترم، بالکل وٕچھِو تۄہہِ آز بزمِ تواریخُک ترٛیٚیِم نِشست، یَتھ منٛز زَن جناب حضرت سید میران صٲب رحمتہ اللہ علیہ سٕنٛز توٲریٖخ واتنٲو أسۍ۔ بالکل ناگُم نوٗر آباد یجپورہ ضلع کۄلگٲمِس اندر یۄس زن زیارت شریف موجود چھِ اور ییٚتہِ کٮ۪ن علاقہٕ لُکن ہُنٛد ونُن چھُ یہِ کہِ ییٚتہِ چھُ کینٛژس وقتس قیام پذیٖر روٗدمٕتۍ جناب حضرت سید میران صٲب رحمتہ اللہ علیہ، یِم زن شیٚیِم ریٚش کہِ ناوٕ سۭتۍ مشہوٗر چھِ۔ اور مےٚ چھِ اُمید کہِ تۄہہِ آسہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت اور پسنٛد یِنس سۭتۍ سۭتۍ واتنٲیِو پنٕنۍ یارن دوستن تام ضروٗر یہِ توٲریٖخُک پروگرام۔ اور مےٚ چھِ اُمید کہِ وقتس سۭتۍ سۭتۍ تُہۍ واتنٲیِو ضروٗر پنٕنۍ یارن دوستن تام۔ تہٕ مزید اگر تُہنٛدِس علاقس منٛز تہِ کانٛہہ زیارت شریف موجود چھِ، بزمِ تواریخُک حصہٕ چھُ یژھان تُہۍ بنُن، اور تُہۍ کٔرِو اَسہِ سۭتۍ رٲبطہٕ قٲیِم۔ وقتس سۭتۍ سۭتۍ بنہِ سۄ زیارت شریف، سۄ جگہ، تٔمِس بُزرگہٕ سٕنٛز کہانی، بزمِ ملاقات یا بزمِ تواریخُک سُہ حصہٕ، نوٚو نِشست آسہِ تٔمِس تتھ زیارت شریفس پٮ۪ٹھ، اور تمِچ توٲریخ تہِ واتناوو أسۍ ییٚمہِ پروگرامٕکۍ پٲٹھۍ لُکن تام۔ أتھۍ سۭتۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت۔ اَمہِ پروگرام کہِ حوالہٕ کٔرۍزیو کمنٹ سیکشنس منٛز پنٕنۍ راے ضروٗر پیش۔ ٲخرس پٮ۪ٹھ کرو یہِ شعر پیش۔ ہا لال وندے لال، مےٚ چھُ حال چونُے بس۔ ژٕے موٗل، ژٕے میون مال، مےٚ چھُ حال چونُے بس۔ وُچھنے بہٕ درٛاس ہلال، رچھم روزٕ صیامس، بۄچھِ ہوٚت بہٕ کرے سال، مےٚ چھُ حال چونُے بس۔ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرہ مین غلام محمدس سۭتۍ اجازت۔ روٗزِو وٕچھان وائس آف صوفیزم۔ اجازت۔ السلام علیکم۔